یہِ کٔمۍ ووٚن؟ وَن سا، وَن سا، یہِ کٔمۍ ووٚن؟ دَپ، نبی سٕنٛزِ محفِلہِ ہٕنٛز میٖلادٕچ محفِل کٔمۍ بنوو گۄڈٕ؟ وۄنۍ ما چھُ شرک؟ وۄنۍ ما چھُ بدعت؟ وۄنۍ ما چھُ بریلویت؟ وۄنۍ ما چھُ نوٚو کانٛہہ کتھ؟ نہ، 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 أسۍ دپو، أسۍ چھِ سۄے محفِل مناوان، یۄس پانے بنٲو عالمِ ارواحس منٛز ذاتِ پاکہِ حضرت اللہ۔ اوے دوٚپُن، نبی سٕنٛز دعوت چھِ عامن تہٕ خاصن، محفِل چھِ باسان نوٗر نوٗر، یِمنٕے جاین رب چھُ دٲدۍ کاسان، محفِل چھِ باسان نوٗرِ نبی تھنہٕ پیوٚو والدس، کفرس تہٕ شرکس زولِن مول، سبزار پھیوٗر ادٕ دٔجمٕتٮ۪ن باغن، محفِل چھِ باسان۔ وۄنۍ ییٚلہِ پروردگارن وعدٕ ہیوٚت کمن؟ پیغمبرن تہٕ ارواح۔ أسۍ جمع کرنہٕ عالمِ ارواحس منٛز۔ ہے، اگر تُہۍ ٲسِو ظٲہِر، تیٚلہِ کیٛاہ أنۍزِہوس؟ ایمان۔ بیٚیہِ کیٛاہ کٔرۍزِہوس؟ مدد۔ قال اقررتم، قال اقررتم، کیٛاہ تُہۍ کوٚروا سا اقرار؟ یہِ کُس چھُکھ ونان؟ خدا۔ ؤنِو سٲری، یہِ کُس چھُکھ ونان؟ خدا دپان، ہو یارو، میانیو پیغمبرو، ؤنِو تُہۍ کوٚروا اقرار؟ کوٚروا؟ یِم دپان، قالوا اقررنا، آ خدایا، اسہِ کوٚر اقرار۔ اسہِ کوٚر۔ خدایَن ییٚلہِ وعدٕ ہیوٚت، ووٚننکھ کیٛاہ چھُ کرُن، کِتھ پٲٹھۍ چھُ کرُن، وۄنۍ کوٚروا تۄہہِ اقرار؟ اہن حظ خدایہِ کوٚرُے۔ فاشہدوا، روٗزِو سا وۄنۍ أکِس اکھ گواہ۔ وۄنۍ روٗزِو، یہِ کٔمۍ ووٚنُکھ؟ کیٛازِ؟ گواہ روٗزِو أکِس اکھ، کِنہٕ پھٕٹِو پگاہ؟ ہاں؟ وۄنۍ روٗزِو گواہ۔ وانا معکم من الشاہدین۔ تُہۍ روٗزِو أکِس اکھ گواہ، بہٕ گوسو تۄہہِ سارنٕے گواہ۔ یہِ کُس چھُکھ وَنان؟ تُہۍ روٗزِو، اقرار کوٚروٕ نا تۄہہِ کیٛاہ چھُو کَرُن؟ یہِ مےٚ ووٚنوٕ تہِ کٔرۍزیو برابر۔ وۄنۍ کیٛاہ روٗزِو؟ کوٚروٕ اقرار، وۄنۍ روٗزِو پانہٕ ؤنۍ أکِس اکھ، مگر تُہۍ چھِو سارنٕے گواہ کُس؟ ذاتِ پاکہِ حضرتِ۔ فمن تولی بعد ذلک فاولئک هم الفاسقون۔ یِمو اقرار کوٚر، جو اقرار کرنے کے بعد پھر جائے گا، وہ لوگ فاسق ہے۔ اقرار کٔرِتھ یِم کیٛاہ ژلن، اقرار پھٕٹراوان، تِم کیٛاہ چھِ؟ لہذا یہِ مجلس کٔر پانہٕ منعقد ذاتِ پاکہِ حضرتِ۔ وۄنۍ ما چھِ کانٛہہ نوٚو یہِ؟ چھَنہٕ کانٛہہ نٔو بریلویتا کینٛہہ، نٔو کتھا کینٛہہ۔ نہ حظ، وۄنۍ چھُو تُہۍ یِتھ پٲٹھۍ کران، ہاں، کوئی آئے، مسجد میں بیٹھے، ثواب کمائے، ہاں، اتھ منٛز کیٛاہ چھُ؟ یہِ چھُ محبت رسول اکرم صلی اللہ تعالیٰ علیہ۔ عائشہ صدیقہ ٲس لۄکٹُے جگر رسول کریم صلی اللہ علیہ وسلمس۔ ہاں، عائشہ صدیقہ ٲس لۄکٹُے جگر حضرت صدیق اکبر رضی اللہ عنہ ٲس۔ یہِ ٲس گرٕ باجی جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لیکن عائشہ صدیقہ رضی اللہ عنہا، یہِ چھِ آرامس منٛز، صدیق اکبر رضی اللہ عنہ باب صٲب چھُ آرامس منٛز، یہِ چھُ لرِ پھِرِنۍ دِوان، یہِ چھُ دِوان کرٛٮ۪کھا، یا رسول اللہ، یا محمد۔ عائشہ صدیقہ ؤژھ، کوٗر ؤژھ واپس، دوٚپُن، میانہِ بابا، مےٚ دِ جواب۔ ہاں، مےٚ دِ جواب، میانہِ بابا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ سٲری پننٮ۪ن پننٮ۪ن گرن منٛز شۄنٛگِتھ، سٲری پننٮ۪ن پننٮ۪ن گرن منٛز آرام ترٲوِتھ۔ ژےٚ کیٛاہ دٔلیٖل، ژےٚ کیٛازِ چھے گرٛٮ۪کھ ژلان نیٖرِتھ؟ دوٚپُن، میٲنۍ لۄکٹہِ جگر کوٗر عائشہ رضی اللہ عنہا، مےٚ چھُنہٕ سکوٗنٕے یِوان، قرارٕے آرام چھُم نہٕ یِوان۔ بہٕ چھُس دپان، راتھ کر مۄکلہِ، بہٕ کرٕ ہا دیٖدارِ محمد رسول اللہ۔ آہا۔ میانیو جوانو، میانیو بزرگو، موضوع چھُ واریاہ زیوٗٹھ۔ وۄنۍ مۄختصرن کرٕ عرض، میانیو عزیزو، میانیو جوانو، میانیو بزرگو، اللہ تبارک و تعالیٰ فرماوان قرآن مجیدس منٛز عیسیٰ روح اللہ سٕنٛدِس بارس منٛز، دپان، والسلام علیہ یوم ولد و یوم یموت و یوم یبعث حیا۔ لُکھ دپان، نہ حظ نبی، امی دۄہ آو دُنیاہس، امی دۄہ درٛاو دُنیا منٛز، وۄنۍ مناوا خوشی کِنہٕ وۄنۍ مناوو غم؟ چھُنہ ونان؟ مگر رۄب دپان، کُس ونان؟ رۄب دپان حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز، والسلام والسلام علیہ یوم ولد۔ اے عیسیٰ، تتھ دۄہس تہِ بننے سلام، ییٚمہِ دۄہ ژٕ دُنیاہس آکھ۔ ییٚمہِ دۄہ ژٕ دُنیاہس آکھ، تتھ دۄہس تہِ بننے سلام۔ ویوم یموت، ییٚمہِ دۄہ ژٕ دُنیا منٛز نیرکھ، تتھ دۄہس تہِ بننے سلام۔ ہاں، تتھ دۄہس تہِ بننے۔ ویوم یبعث حیا، ییٚلہِ ژٕ دُبارٕ دُنیاہس یِکھ تہٕ تتھ دۄہس تہِ بننے سلام۔ ان کا دنیا میں آنا اس کے لیے بھی سلام، دنیا سے نکلنا بھی کے لیے سلام۔ عیسیٰ روح اللہ چھُ یِوان وننہٕ، ییٚلہِ ژٕ دُبارٕ بیٚیہِ یِکھ، تتھ دۄہس تہِ بننے سلام۔ کیٛاہ بننے؟ ییٚتہِ چھِوا سٲری؟ لہذا چھِنہٕ انبیاء مران، یِم چھِ زِندٕ پننٮ۪ن قبرن منٛز، یِم چھِ حیات۔ ییٚتہِ چھِوا سٲری؟ یِم چھِ پننٮ۪ن قبرن منٛز حیات۔ اوے کرن روایت حضرت عن ابی قتادہ رضی اللہ عنہ ان رسول اللہ صلی اللہ علیہ وسلم سئل عن صوم یوم الاثنین۔ ابو قتادہ روایت کرن، نبی پاکس آو پرژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیازِ چھِو ژٔنٛدٕروارِ دۄہ روزدار روزان؟ تُہۍ کیازِ چھِو ژٔنٛدٕروارِ دۄہ روزدار روزان؟ فقال النبی صلی اللہ علیہ وسلم، ذالک یوم ولدت، بہٕ چھُس تَوَے ژٔنٛدٕروار روزدار روزان، اَمی دۄہ چھُس بہٕ ماجہِ زومُت۔ ہتا میلاد مناوُن شروع گوٚو تہٕ نبی کیازِ روزدار روزان صلی اللہ علیہ وسلم؟ اَمہِ دۄہ، ییٚمہِ دۄہ یہِ والدہ محترمہ زاو، یُتُے نہٕ کینٛہہ، ویوم بعثت فیہ۔ دپان اَمی دۄہ آس بہٕ دُنیاہس کُن مبعوث کرنہٕ، وانزل علی فیہ۔ اَمی دۄہ آو مےٚ پٮ۪ٹھ قرآن مجید نٲزِل کرنہٕ۔ دۄہ کیٛاہ ٲس؟ ژٔنٛدٕروار۔ گوٚو ژٔنٛدٕروارِ ہُنٛد دۄہ چھُ پانہٕ تہِ منومُت، روزدار تہِ روٗدمُت حضرت محمد رسول اللہ۔ یہِ چھُوا سٲری؟ تۄہہِ ما شرک؟ بدعت ما؟ دٔپِو، گۄڈٕ بنوو یہِ پانے ذاتِ پاکہِ حضرت، تہٕ روزدار تہِ روٗد پانے جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لہذا اللہ تعالیٰ کٔرِن حفاظت، پروردگار دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ یس یہِ حاجت، تس کٔرِن پروردگار روا۔ بہرحال، أسۍ پرو مولوٗدِ پاک انشاءاللہ۔